بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ ہٕنٛدیو ٹاٹھیو بچو، آز چھِ أسۍ پننہِ کٲشرِ کِتابہِ منٛز اکھ نظم پران، ییٚمیُک عنوان چھُ کۄکُر چھُ ونان۔ یہِ چھُ سانہِ ریاستٕکِس أکِس ناماوار شٲعر ایوب صٲبِر صٲبٕنۍ تخلیٖق۔ تِمو چھِ یہِ نظم بچن ہٕنٛدِ خٲطرٕ لیٖچھمٕژ، یہِ چھِ مزاحیہ نظم۔ تُہۍ پھِرِو پننہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 60، تہٕ أسۍ کرو شروٗع یہِ مزاحیہ نظم۔ کۄکُر چھُ ونان۔ کۄکُر کیٛاہ چھُ ونان، تہِ پرو أسۍ۔ امہِ برٛونٛہہ کہِ أسۍ پرو یہِ نظم، اتھ چھِ کینٛہہ الفاظ دِتھ، أسۍ پروکھ یِم۔ نیٖرۍ داند۔ نیٖرۍ داند گوٚو سُہ داند یُس نیٖرِس منٛز آسان چھُ۔ واد۔ واد گوٚو نکار، بُتھ پھِرُن۔ شر۔ شر گوٚو تکلیف، اِزا۔ ناشاد۔ ناشاد گوٚو ناخۄش، غمگیٖن۔ ؤلۍ ؤلۍ۔ ؤلۍ ؤلۍ گوٚو جل جل۔ کار سٲزی۔ کار سٲزی گوٚو کٲم کرنُک طاقت یا کٲم کرُن۔ خٲر۔ خٲر گوٚو احسان، رٕژر۔ اللہ اکبر گوٚو خۄداے چھُ بوٚڑ۔ وۄنۍ پرو أسۍ نظم۔ پھۄلان ییٚلہِ مالہٕ دِلہٕ منٛزٕ چھُم ژلان شر۔ پران چھُس شوقہٕ سان اللہ اکبر۔ کۄکُر چھُ ونان، ییٚلہِ صُبح پھۄلان چھِ تہٕ مےٚ چھُ دِلہٕ منٛزٕ سورُے تکلیٖف دوٗر گژھان۔ بہٕ چھُس شوقہٕ سان پران خۄداے تعالیٰ سٕنٛدِ بجرُک صفت۔ بہٕ چھُس ونان اللہ اکبر، یعنی بانگ چھُس دِوان۔ دِیِو لتھ غفلتس، بیدار سپدِو۔ دپان لوٗکن بہٕ چھُس، بیدار سپدِو۔ کۄکُر چھُ ونان، تُہۍ دِیِو غفلتس لتھ، تُہۍ گٔژھِو ہُشیار۔ بہٕ ہسا چھُس لُکن تہِ یہِ ونان کہِ تُہۍ گٔژھِو بیدار، تُہۍ گٔژھِو ہُشیار۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت؟ مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت؟ کۄکُر ونان، مےٚ ما چھُ کانٛہہ اکھا، کانٛہہ انسانا، کانٛہہ شخصا زانٛہہ تہِ غمگیٖن کوٚرمُت؟ یوٚدوَے بہٕ شرٛاکہِ تل تہِ ژونہس، مارُن تہِ ہیوٚتہس، مےٚ چھُنہٕ زانٛہہ نکار کوٚرمُت۔ کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس ادٕ سۭتۍ وٲرِو۔ کۄکُر ونان، اَمہِ ساتہٕ ییٚمہِ ساتہٕ مارُن ہٮ۪وان، اَمہِ ساتہٕ چھُسکھ بہٕ ونان کہِ جلدی کٔرِو، مےٚ مٲرِو جلد، تِکیٛازِ کوٗر چھِ پیٛاران، تٔمِس چھُ وٲرِو گژھُن، مےٚ چھُ تٔمِس سۭتۍ گژھُن۔ یعنی کۄکُر ییٚلہِ مارنہٕ یِوان، پتہٕ رننہٕ یِوان، پتہٕ یِوان کورِ سۭتۍ دِنہٕ۔ تی چھُ ونان یہِ، کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس ادٕ سۭتۍ وٲرِو۔ بس، آز گوٚو یُتُے۔ انشاءاللہ پگاہ پرو بیٚیہِ ہن۔ ٲسِن اجازت، خدا حافظ۔